السلام علیکم دوستو امید سیر آسن ٹھیک اصل پاٹھ اللہ تعالیٰ تھو سلامت دوستو بی ایک پھر آمت زین بھائی نش تو زین بھائی سر کرو کہ السلام علیکم زین بھائی وعلیکم السلام زین بھائی آج کیا چھو تھی ووت پہ فالوور خاطر آج میں سفید بٹیر بٹیر بی گولڈن بٹیر گولڈن بٹیر بلیک بٹیر بلیک بٹیر بی کولمبین برہما کولمبین برہما تھی کیٹس بالکل ہاو تھوڑا تھوڑا تو گھنے تھو کولمبین برہما چکس ہاں یم کتیا بڑ چھ کتا رتن ہن ہم جو ڈائن رتن ہن یمن تہ چھ آز لگو من زبردست آیس من آفر سے ایک وچھ تہ من مارکنگ کیرت مشو ماشاءاللہ کولمبین برہما کتا رتن ہوندا اس زین بھائی یو اس ڈائن رتن اس فیمیل اس میل ڈائن رتن ہون میل تو فیمیل وچھو دوستو وری یار دوش اس چھاڑا کولمبین برہما چکس ڈائن ڈائن رتن ہن میل فیمیل برابر پیر یم چھ تمے دوستو یم 4 5 کلو وزن چھ بڈس گسان ماشاء اللہ یہ میل تو فیمیل وچھو ویکسینیٹڈ آسان بالکل ویکسین وغیرہ کرت زین بھائی نش ایویلیبل اگر کنس تہ بھائی آسان ضرورت سہ ای کوانٹٹی من زیادہ ٹینشن کہین البتہ پیر پانچ دہ لگ بھگ ونکن زین بھائی نش موجود وچھو تو یت من کی بوڑ تہ اخ بوڑ یہ تھو زین بھائی یہ کوتا بوڑ چھ یہ میل کن فیمیل فیمیل تھو یت پہ وچھو یہ فیمیل اخ یہ بڑ اگر کنس فیمیل یت ضرورت وچھو یہ ہک سہ نیت ماشاء اللہ تو باقی وچھو جت ان لوکن نی فینسیس فینسی کس بارس من زیادہ پہ کہین کولمبین برہما دوستو وچھو یہ گسان اصل بوڑ کوالٹی وچھو بیو وچھو تو کھورن جت وچھو بہ ہاتھ پنج ہند پنجن وچھو زین بہ ہاتھ پنج ہند آرام سان جت پنجن ماشاء اللہ وچھو تو یہ بنان تھی زین بھائی نش کیٹ ماشاء اللہ وائٹ کلر کیٹ میل کن فیمیل بلیو آئز وچھو ان سن ہاو تھی کوشش کرو تھوڑا یت من بلیک مگر بلیو ہاں بلیک وچھو مگر تھوت بوڑھ بار آفر اس میس کولمبین تہ نی کٹم نی تم آفرس من کٹم ٹھیک اہم برو عیس پہ آفر سوچ نا بہ دس ریتس بی آفر اچھا ٹھیک اس تہ نش کولمبین برہما نی یا چکس نی کیٹ نی اصل ریٹس پہ آ امس اونلی تھومت ریٹ ونکس ساڑ شیٚے ساس رۄپیہ ساڑ شیٚے ساس بلیو وایز اگر تم کانٛہہ مےٚ ساڑ شیٚے ساس رۄپیہ کانٛہہ دیانے مےٚ بہٕ دِمہٕ ہیٚکہِ تٔمِس گفٹ تہِ دِتھ ماشاء اللہ تہٕ وٕچھو حظ یہِ بلیو وایز بیٚیہِ چھُ برور اگر تۄہہِ ضروٗرت بیٚیہِ چھِ واریاہ چھِ اتھ ایویلیبل اچھا فِلحال چھِ مےٚ نِش وٕنکیٚنس شاپس پٮ۪ٹھ اکُے اچھا بٹیر حظ ونان وایٹ تہٕ بیٚیہِ تِم بیٚیہِ کیاہ تھایہِ وایٹ بٹیر تہٕ بیٚیہِ گولڈن تہٕ بلیک بٹیر چھِ أمِس ضروٗرت آسہِ یہِ میون سٹیٹس واٹس ایپس پٮ۪ٹھ وٕچھان سُہ ہیٚکہِ تۄہہِ پٮ۪ٹھ تٔمِس تِم ہسا وٕچھ مےٚ سون یہِ تِم واتن أکِس گنٹس منٛز ؤنِو یور چھِ گرس ایویلیبل اچھا ٹھیٖک چھُ تمہِ مٔزیٖد وٕچھِو تُہۍ ٹرکی ٲسۍ واریاہ ژھانڈان وٕچھو حظ ماشاء اللہ یِم گٔے ٹرکی حظ یِم چھِ چِکس حظ ٹرکی اگر کٲنٛسہِ تہِ بٲیِس یِم ضروٗرت آسان ٹرکی چِکس گولڈن وایٹ کانٛہہ تہِ کَلر چھِ یتھ منٛز گولڈن وایٹ ماشاء اللہ یہِ چھِ حظ گولڈن وایٹی نہ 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 بلیک وایٹ گولڈن وایٹ بیٚیہِ چھِ یپٲرۍ حظ پف برہما وٕچھو حظ یہِ چھُ بوٚڑ پِیر اگر یہِ تہِ لگہِ کٲنٛسہِ